ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ سٔتمہِ جمٲژ ہٕنٛدِ کٲشریُک دوٚیِم سبق سُیا۔ دَپان، اونتی ورمن اوس کٔشیٖرِ ہُنٛد اکھ ناماوار راز۔ تٔمۍ کٔر 855 عیٖسوی پٮ۪ٹھ 883 عیٖسوی تام حکوٗمت۔ سُہ اوس واریاہ گاٹُل۔ تٔمۍ کٔر کٲم، سُہ اوس کران، تٔمۍ ہٮ۪نٲے یِم أمِس ہنٛگہٕ دار ٲسۍ، یِم لڑایہِ لڑایہِ ٲسۍ تُلان، تِم ہٮ۪نٲیِن پوٚت، لوٗکن واتنووُن سۄکھ، سۄکھ گوٚو خوشی واتنٲوٕن، آرام واتنووُن۔ پٔشۍ مارنَس لوگُن ٹھاکھ، پٔشۍ چھِ أسۍ وَنان جانوَرَن۔ دَپان پرٛٮ۪تھ کانٛہہ اوس اَمنہٕ تہٕ سکوٗن سان روزان۔ واریاہ نٔوۍ گام بَنٲوِن، مَندَر بَنٲوِن۔ اونتی پوٗر شہر اوس أمی رازَن بَسومُت تہٕ آز چھِ اَتھ وَنان وونتۍ پوٗر۔ یہِ چھِ شہرٕ پٮ۪ٹھ 28 کِلوٗمیٖٹر دوٗر جوٚم سرینگرٕ سڑکہِ دُپاسے آباد۔ دُپاسے گوٚو دۄیو سایڈو۔ دَپان، مگر یُس ہسا یہِ اونتی ورمن اوس، یہِ اوس واریاہ روزان دِل ملوٗل، کیٛازِ أمِس اوس فی ؤری سٔہلاب یِوان اَتہِ۔ خطرناک سٔہلاب اوسُس یِوان تہٕ أمِس اوس فصلَس، جانوَرَن، لَرٮ۪ن، لَرِ گٔے مکان وات، تبٲہی ٲس گژھان۔ دَپان، یہِ اوس واریاہ، أتھۍ سۭتۍ اوس پَتہٕ درٛاگ وۄتھان، درٛاگ وۄتھُن گوٚو کٔمی ٲس گژھان کھٮ۪ن چٮ۪نٕچ۔ لوٗکھ ٲسۍ فاقہٕ سۭتۍ مَران، تَمہِ سۭتۍ اوس یہِ واریاہ یہِ رازٕ پریشان۔ دَپان، أتھۍ زمانَس منٛز گوٚو اَکھ گاٹُل شخص پٲدٕ، یَس سٕنٛدۍ کارنامہٕ کٔشیٖرِ ہٕنٛدِس توٲریٖخَس منٛز درٕج کرنہٕ چھِ آمُت۔ دَپان، اَکہِ دۄہ ہسا ٲس اَکھ غریٖب بُڈ اَکھ، أمۍ ہسا وُچھ أکِس جایہِ اَکھ بَچہٕ اَکھ کتریو دیگہِ منٛز، تہٕ أمۍ ہسا کوٚڑ یہِ زاشوٗر۔ زاشوٗر گوٚو یُس یہِ زٮ۪وُن بَچہٕ، واتنووُن ہسا گَرٕ۔ أمۍ ہسا تھوٚو أمِس سُیا ناو، أمِس بَچَس۔ دَپان، کھنٛڈٕ تہٕ کھٔزرٕ مان ٹاٹھیار سان رُچھُن پَرنووُن۔ تہٕ تِمَن دۄہَن ٲس نہٕ تیٖژ تعلیٖم کینٛہہ، اِنجیٖنٔری پَرنہٕ خٲطرٕ ٲسۍ نہٕ أزِکۍ پٲٹھۍ کالیج۔ مگر دَپان، یُس ہسا یہِ سُیا اوس، دَپان، یہِ ہسا اوس پیدٲیشی اِنجیٖنَر، زٮ۪نہٕ وِزی اوس واریاہ گاٹُل، کَتھَن اوس سَنان، سوالَن اوس جواب ژھانٛڈان۔ تہٕ دَپان، یہِ ہسا اوس واریاہ قٲبِل۔ تہٕ یُتھُے ہسا أمۍ بوٗز، بادشاہَس ووٚنُکھ، یِتھ پٲٹھۍ ہسا چھُ اَکھ یہِ نفرا اَکھ، تہٕ سُہ ہسا، تٔسۍ ہسا وَنو أسۍ، تہٕ یہِ سُہ تہٕ یِتھ کٔنۍ سُہ ما کَرِ یِمَن سٔہلابَن کانٛہہ روٚٹ۔ دَپان، یہِ ہسا اوٚنُکھ بادشاہَس نِش، تہٕ أمۍ ہسا کٔر کٲم، أمۍ ہسا ووٚن بادشاہَس، بہٕ ہٮ۪کہٕ کینٛہہ نَتہٕ کینٛہہ کٔرِتھ۔ تہٕ بادشاہَن ووٚن أمِس، بہٕ ہسا ترٛاوٕ تمامَن پنٛنٮ۪ن خزانَن مُژراو بہٕ بَر، مگر ژٕ خرچاو کۭتیٛاہ پونٛسہٕ خرچاوَکھ، مگر یِم سٔہلاب ہسا گژھن مےٚ رُکٕنۍ۔ دَپان، سُیاہَن ہسا رَچہِ یِم دیارٕ پھٕٹجہِ یِم، أمۍ ہسا رٔٹۍ یِم پونٛسہٕ تہٕ کھوٚت ہسا لوٚگ یہِ ویٚتھِ کُن۔ تہٕ چھٔکِن یِم دیار، پونٛسہٕ چھٔکِن سٲری ویٚتھِ منٛز، اَتھ جہلِمَس منٛز۔ دَپان، لوٗکھ ٲسۍ تنٛگ دَس، لوٗکَن اوس نہٕ پونٛسہٕ کینٛہہ، تنٛگ دَس گٔے، پونٛسہٕ اوسُکھ نہٕ کینٛہہ۔ دَپان، یِمو پونٛسَن ہٕنٛدۍ مارٕ مَتہِ ہسا ؤتھۍ یِم بیل، لِونہِ، پَجہِ، ییٚچہِ ہٮ۪تھ اَتھ ویٚتھِ زول دِنہِ۔ یِم لٔگۍ ژھانٛڈنہِ یِم پونٛسہٕ۔ دَپان، ویٚتھِ ہُنٛد ژوٚک تام ہسا کھوٚنُکھ۔ دَپان، ویٚتھِ منٛز یُس وٲنٛسہٕ وادو پٮ۪ٹھ ملبہٕ سَمیومُت اوس، سُہ ہسا گوٚو سورُے صاف تہٕ اَمہِ سۭتۍ ہسا کھوٚت یہِ سٔہلاب، یُس یہِ یُپ اوس آمُت، تہٕ یہِ ہسا گوٚو کَم۔ بیٚیہِ یہِ ہسا سَنے واریاہ یہِ وٮ۪تھ۔ دَپان، راز ہسا گوٚو سُیا سُنٛد یہِ کارنامہٕ وٕچھِتھ واریاہ خۄش تہٕ بَنووُن ؤزیٖر۔ دَپان، پَتہٕ ہسا بَنوو أمۍ یہِ، أمۍ ہسا کٔر زٔمیٖن ژھٮ۪وَن باپَتھ کھنناین لۄکچہِ بَگٕچ کۄلہٕ تہٕ پہٲڑی علاقو منٛز پَکَن واجٮ۪ن کۄلَن دینٲوِن کَنٮ۪ن ہٕنٛدۍ بنٛڈ بَنٲوِن۔ تہٕ دَپان، سُہ ہسا اوس واریاہ گاٹُل تہٕ تٔمۍ سٕنٛدۍ گاٹہٕ جارٕکۍ یِم بٔڑۍ بٔڑۍ کَتھٕ ہسا آسہٕ کران یہِ گاٹہٕ جارچہِ۔ دَپان، أمۍ ہسا کٔر کٲم، سٔہلابَن ہُنٛد خطرٕ ہسا گوٚو کَم۔ یُس ہسا غٲر آباد زٔمیٖن ٲس، سۄ ہسا آیہِ فصل وۄپداونَس لایق بَناونہٕ۔ پٲداوارَس گوٚو ہُرٮ۪ر، درٛاگَن ہیوٚت پوٚت۔ سُیاہَن بَسوو ویٚتھِ بٔٹھِس پٮ۪ٹھ اَکھ شہر، یَتھ سُیاپوٗر ناو اوس تہٕ وۄنۍ چھِس وَنان سوپور۔ سوپور چھُ کمراز علاقَس منٛز اَکھ بارَس تہٕ سَرٕے۔ سرینگرٕ پٮ۪ٹھ چھُ سوپور 50 کِلوٗمیٖٹر دوٗر۔ ٹاٹھیو بَچو، صُبحَس کَرو أسۍ اَتھ سُیاہٕکۍ سوال جواب۔ تہٕ آز پوٚر اَسہِ یہِ سبق تہٕ اِنشاء اللہ صُبحَس کَرو أسۍ اَمِکۍ سوال۔